صبح بخیر ناظرین، السلام علیکم. پروگرام گڈ مارننگ جے کس ازکس نشستس مز تہ سارن وچن والن ہند استقبال تو خیر مقدم وس ونجی ٹیم گڈ مارننگ جے این کے کی طرف رس رچ تو رحمچ ومید تو بارگاہ رب العالمین مز پن معاملات ہند عرض نیاز ہیت تس بارگاہس مز اس بے نیاز یہ دعا زان سارے ان عرضین ثن رت تو جلد از جلد رت دستخط آمین یا رب العالمین. ناظرین آز پونژم محرم الحرام 1443 ہجری تو جمعہ تہ مبارک دہ آز تہس بے معمول تہندس خدمت مز روزو زمیزبان دست و بست آز روزو تہندس خدمت مز بہ نیاز بٹ تو مے ست دوش بدوش میون ساتھی دوست بوئے عرفان بشیر. السلام علیکم نیاز صاحب، تو چھو حضرت ٹھیک؟ اصل پٲٹھۍ چھو الحمدللہ ٹھیک. نازنینا دل کرارا دل کروت دیوان میون، نازنینا دل کرارا دل کروت دیوان میون، چشم لوسم پرری پرری بوز ون افسان میون، قد بالا کم فنزر چشم مازا گن لگئی، زال زلفک لگتم کیا ٹوٹ زو مستان. السلام علیکم ورحمۃ اللہ وبرکاتہ. ناظرین محترم، چونکہ اتھ کن نیاز صٲبن تہ فرمو کہ آز محرم الحرام تم عظیم دہ نیاز صٲب چلان پانژم تاریخ، اس اخ سہ واقعہ پیش آو یتھ محرم الحرامس من سہ اخ تہندین تو سانہ نظرن نظر شاید سہ دل سوز واقعہ، مگر مے باسان یہ سہ واقعہ چھ ونان سہ اسلام زندہ ہوتا ہے ہر کربلا کے بعد، یم واقعہ یہ مارکہ مے باسان بڑ ضروری تاز تاکہ اس تہ ملے سبق کہ اس نش دین ووت اس اسلام ووت یہ یوں ہی ہمیں نہیں ملا، پلیٹ پہ کسی نے نہیں دیا، ات پہ کن چھ واریہ محنت تہ ات پہ کرو ہنا بی تہ کت، مگر نیاز صاحب اسان پروگرامس مز واتن کی زانکاری کی شیش کر ناظرین سے شیئر سو ہنا پت کر، مگر آز گو ہنا گڈنیتھ پت کرو باقی ات پہ کت، مگر مے باسان ام برہ ون بہ اہم کت یتن سہ گو یہ کہ مولا علی رضی اللہ تعالیٰ عنہ سے پوچھا گیا کہ سب سے بہترین چیز کیا ہے، انہوں نے بہت اچھے الفاظ میں کہا کہ اگر حسن کی خوبصورتی میں کوئی کمی ہو تو چلے گا کوئی بات نہیں ہے، مگر اگر اخلاق کی خوبصورتی میں کوئی کمی ہو تو اس چیز کو حسن کی خوبصورتی پورا نہیں کر سکتا اخلاق بالکل، اس لیے گھر حسن اخلاق آسن ہر اکس انسانس مز. تو مے باسان گوڈ کرو شیئر ٹریفک حوالہ زانکاری، سری نگر جموں قومی شہرہ پہ آج لائٹ موٹر ویکلس کو دونوں طرف سے اور ہیوی موٹر ویکلس کو جموں سے سری نگر کی طرف چلنے کی اجازت ہوگی. سری نگر لہ روڈ پہ آج ون وے ٹریفک ہے، چھوٹی بڑی گاڑیوں کو صرف کرگل سے سری نگر کی طرف چلنے کی اجازت ہوگی، اور مغل روڈ پہ آج لائٹ موٹر ویکلز اور ہیوی موٹر ویکلز کو دونوں اطراف سے چلنے کی اجازت ہوگی. مگر ناظرین محترم آپ سے گزارش کے رکھتے سفر باندھنے سے پہلے جو ہمارے ٹریفک کنٹرول یونٹ سری نگر کے نمبرات اس وقت اسکرین پہ اسکرال ہو رہے ہیں ان پہ آپ ضرور رابطہ قائم کریں. اب وہی موسم کے متعلق جانکاری میں بس یہاں سب ہانا گو موسم بہتر تھوڑا شکر فیل کر آج بہتر، ٹمپریچرس مزہ آؤ تھوڑا گراوٹ ہش تو ام سے بیٹر فیل کر. نظر مطلب سری نگر کا آج منیمم ٹمپریچر 23 ڈگری اور میکسیمم ٹمپریچر 32 ڈگری، وہی جموں کا آج منیمم ٹمپریچر 26 اور میکسیمم ٹمپریچر 36 ڈگری سیلسیس کے آس پاس رہے گا. اس کے نیاز صاحب میں وہ اس اخ کربل سہ واقعہ سپد محرم الحرامس مز تم دت سبق، مگر ہنا زو ترے کرہا بہ یتنس نا ذکر حساب ناظرین سی کرو، حالانکہ واریہ اس پہ بوزمت تہ کت کرمس تاز مثال اگر مت ثوی تر وری تو ان ثوی ترہن ورین مز تھی بار بار ات چیز پہ بوزمت پنہ زٹھن نش پن مول صبن نش پہ مولم حضراتن نش، مگر یہ واریہ سبق ملے تک زو ترے چیز قابل ذکر سہ گو اخ گو صبر، صبر تو استقامت کت کن پہ اکس انسانس کریں وٹ ایور مے بی دا سچویشن بالکل خبر یہ وو یہ صرف بیٹل فیلڈس یوت مز ناظرین وچان ونکس بینگ اے پیرنٹ تاریخ مشکلات تم کمپیئرڈ ٹو دس لکٹ مشکلات، مگر انسان ہمت ہاران تم سات دپان ہے ون کیا حس کر اللہ تعالیٰ ترون مصیبت شاید ہر بہ امی، حالانکہ اللہ تعالیٰ فرمان کہ بہت تہ پہ تیوی بار ترا یوتھ اتھے کن صبرس ست پرد حسن اخلاق صلاح مشور تو ساروی کھت بہترین چیز اس تتنس ثابت آو کر سہ گو رب کی مرضی کے آگے سرتس اللہ تعالیٰ سندس ویسنس برہ کن تم سرضی برہ کن پن کلن جی بے شک تھی ویو صحیح کت انسان اس ہر قوم یا ہر اس انسان یم تمس کی غیر معمولی حادثات یا یم بجہ شخصیت ناظرین اہندین قومن مز پید گمس تم متعلق کیا کران تم تمن اخ تعظیم اخ تقدس بخشان عرفان
تمہِ تقدس خٲطرٕ چھِ تِم گاہے کانٛہہ عمارت بناوان، گاہے کانٛہہ یادگار بناوان، تہٕ کانٛہہ قوم چھُ سیٖرت لیکھناوان، کانٛہہ قوم چھُ تواریٖخ لیکھناوان، کانٛہہ قوم چھُ اَتھ خٲطرٕ کانٛہہ دۄہ مناوان، چھُٹی ہُنٛد دۄہ مناوان یا خاص دۄہ مخصوٗص کران اَمہِ خٲطرٕ کہِ تِم تھاوان یہِ غٲر معموٗلی حٲدثہٕ یاد یا بَجہِ شخصیتن کران تِم یادگار. مگر ییٚمیُک تُہۍ عرفان صٲب ذِکِر ٲسۍ کران، ییٚمیُک عرفان صٲب ذِکِر ٲسۍ کران تہٕ یِم آز کل دۄہ چھِ چلان، یعنی یِم کربلہٕکۍ دۄہ چھِ چلان، سُہ چھُ اَکہِ غمہِ تواتُر یُس پٔتمیو ژۄدہو شَتو ؤرۍیو پٮ۪ٹھٕ وٕنیُک تام روٗد اکھ مُسلمان نسل قوم کران. سُہ غمہِ تواتُر اِنسان چھُ یِتھٕ یہِ یَژھان عرفان زِ کہِ سُہ کَرِ ہا نہٕ غم کِہیٖنۍ، سُہ روزِ ہا خۄش پانَس خٲطرٕ، پنٛنِس عیالَس خٲطرٕ. مگر یہِ چھُ وٲحِد سُہ غم یُس 68 ہِجری پٮ۪ٹھٕ آز تام مُسلمان نسلو پانَس خٲطرٕ محبوٗب تہٕ مسعوٗد بنوومُت چھُ یہِ غم، تِکیٛازِ یہِ تَوَے چھُ یہِ یوٗت بوٚڑ غم. یہِ چھُ اَکھ سُہ شہادت کُبرا، یہِ چھُ اَکھ سُہ شہادت عُظما ییٚمیُک ضرب ناظریٖن آز تام تازٕ چھُ. تہٕ تَوَے اگر أسۍ وٕچھو اہلِ یِم بیتَن ہِنٛدۍ یہِ محبِ اہلِ بیت چھُ تِہنٛدِس یادَس منٛز وٕنیُک تام یُس تہِ مُسلمان نسلو اگر اوٚش ترٛوومُت چھُ، اگر سُہ سورُے اوٚش ناظریٖن جمع یی کَرنہٕ، یقیٖنَن یہِ أکِس نٔیِس سَمنٛدرَس وجوٗد، یَتھ سَمنٛدرَس منٛز اِضطراب، یَتھ سَمنٛدرَس منٛز گِریا گٔری، یَتھ سَمنٛدرَس منٛز تشنگی، یَتھ سَمنٛدرَس منٛز غم، یَتھ سَمنٛدرَس منٛز صدا ہے غم، تہٕ یِم سٲری عالم گتہٕ گیوٗر روزان کَران، تہٕ یِم سٲری یہِ گتہٕ گیوٗر چھُ اَسہِ اَکھ بٔڑ شہادت دِوان ییٚمہِ کَتھِ ہِنٛز زِ یہِ چھُ اَکھ عدیٖم النظیٖر واقعہ ناظریٖن، سُہ واقعہ یُس غٲر معموٗلی چھِ، ییٚمِکۍ تٲثیٖرات آز تام چھِ تہٕ اِنشاء اللہ الرحمٰن یِتھَے کٔنۍ روزَن تا روزِ قیامت اَمِکۍ تٲثیٖر. مگر اَسہِ چھُ ییٚتٮ۪تھ یِتھ کٔنۍ عرفان تہِ ذِکِر اوس کَران، یہِ چھُنہٕ محض اَکھ واقعہ کینٛہہ، یہِ چھُ بٔلکہِ اَکھ دعوت، یہِ چھُ بٔلکہِ اَکھ سۄ پُکار، بٔلکہِ سُہ دعوتِ حق یُس اَسہِ یہِ یاد پاوناوان، یہِ ژینوٕنۍ دِوان، پھِرِ پھِرِ اَسہِ یہِ ژینوٕنۍ دِوان زِ اَسہِ چھُنہٕ صِرف پنٛنہِ اوٚشہِ سۭتۍ پَنُن دامنٕے یوت تر کَرُن کینٛہہ، بٔلکہِ چھِ پنٛنہِ دِلٕچ زٔمیٖن تہِ اَمہِ سۭتۍ اَسہِ نرم کَرٕنۍ. یہِ چھِ بیٚیہِ اَسہِ پھِرِ پھِرِ وَنان کہِ اَسہِ چھُنہٕ گِریا گٔری تہٕ مرسی منٛز صِرف پنٛنہِ آوازَے یٲژ بُلنٛد کَرنہِ کینٛہہ، بٔلکہِ چھُ پَنُن کِردار تہِ بُلنٛد کَرُن تَمی آیہِ ییٚمہِ آیہِ کِردار اوس حضرت اِمام حُسین علیہ صلاتُ وَسلامَن، اَسوا تَمہِ آیہِ یُس اَسوا اہلِ بیت اوس، سُہ اَسوا ییٚمیُک ممبا سارنی کھۄتہٕ بوٚڑ اوس یُس تہٕ تا روزِ قیامت تہِ روزِ، اَسوا رسول اللہ صلی اللہ علیہ وسلم، کیٛازِکہِ یہِ چھُ تٔمۍ سُنٛد دۄہ، یِم چھِ تِہِنٛدۍ دۄہ، تٔمۍ اہلہِ بیتہِ ہُنٛد دۄہ یِمَن مُتعلِق رسول اللہ صلی اللہ علیہ وسلمَن پانہٕ فرمو کہِ یِمَن سۭتۍ کٔرِو محبت. أسۍ تہِ چھِ محبتُک مَوَدتُک جذبہٕ ہٮ۪تھ یِوان تہٕ یَتھ پروگرامَس منٛز خاص کٔرِتھ کینٛہَن خاص دۄہَن پٮ۪ٹھ یِہوٚے کوٗشِش کَران کہِ یُس یہِ واقعہ بصیٖرت چھُ، یہِ چھُ واقعہ ماتم، یہِ چھُ واقعہ مرثیہ، یہِ چھُ واقعہ گِریا گٔری، مگر اَتھ سۭتۍ سۭتۍ چھِ اَتھ منٛز بٔڑ اَکھ یُس تُہۍ ذِکِر ٲسِو عرفان کَران کہِ یہِ چھُ اَکھ واقعہ بصیٖرت، ییٚتہِ اِنسانَس ہیٚچھُن چھُ پنٛنہِ زِندگی ہِنٛدٮ۪ن مُختلِف مرحلَن منٛز، چوٗنٛکہِ وقتہٕ کٮ۪ن طاغوٗتَن سۭتۍ چھِ پٮ۪وان اَسہِ لَڑ کَرٕنۍ تہٕ تِمَن طاغوٗتَن اَسہِ پَتھ ترٛٲیِتھ خۄداے سٕنٛدِس حضوٗرَس منٛزٕے سربہٕ سجوٗد گژھٕنۍ، ییٚمِچ اَکھ اعلیٰ مِثال تا روزِ قیامت یہِ واقعہ کربلا روزِ. بِلکُل، تہٕ یِمَن أتھۍ تعظیٖمَس منٛز تقدُسی کلام أسۍ پیش کَران پَتہٕ یِمَن دۄہَن پٮ۪ٹھ، أتھۍ تعظیٖمَس منٛز غمو عالم تہٕ پنٛنہِ اِضطرابٕچ تہٕ پنٛنہِ تشنگی ہُنٛد اِظہار کَران چھِ أسۍ ہر دۄہ صُبحٲے پَتہٕ یِمَن دۄہَن پٮ۪ٹھ خاص، تہٕ آز تہِ چھُ اَسہِ تَمیُک اہتمام تھوٚمُت أکِس نَوہٕکِس صوٗرتَس منٛز. ناظریٖن تُہۍ تہِ بوٗزِو تہٕ وٕچھِو، أسۍ تہِ بوزو تہٕ وٕچھو، وٕچھان روٗزِو پرٛوگرام گُڈ مارنِنٛگ جے اینٛڈ کے. Bye.
عقیدت اس امام حسین علیہ السلام سنس بارگاہس بارگاہس مز پیش کور دکھ سنومت آسمانس اے حسین گت کرے تت آستانس اے حسین زو وند یت شیری دہانس ماشاء اللہ نیاز صاحب آز ات کن کربلا کس پہ بالکل ات پہ کت کرو بی مگر ات سیت آز دنیا مز مناو ورلڈ پیپر بیگ ڈے یمچ افادیت یمچ اہمیت بڑ خاص دپن اردہ شیت تو دونزہ سی مز آو یہ پیپر بیگ تہ وجودس مز مے کرے بڑ کوشش بہ ساڑھے زو ساس ژوہچ ریلیونٹ تھیم کیا چھ مگر سو ملیم نی کی مگر اس تروہس اس ازک تام تھیم اس سو بڑ بہتر سو ون اف یو آر فینٹاسٹک ڈو سم تھنگ ڈرامیٹک ٹو کٹ دی پلاسٹک امیک مفہوم یہ یم تل فکری تی یہ تران کہ اس کرو پیپر بیگ یوز زیادہ پہن پلاسٹک کرو نو یوز کی پیپر بیگ اکھ سو کاسٹ افیکٹو تو سست ریسائکلیبل تو تس سو سنس ماحولس تہ وات تم سی خاص نا اس تو ویو خاص کر چونکہ عرفان صاحب تھی ہوں امیک ایکسپیرینس اس شیئر کر صحت افزا مقام پہ بت ناظرین مان تو اس سری نگر مز نشاد شالمور سہ علاقہ اس سٹھا خوبصورت تو مر مند علاقہ دونوے علاقہ مے پنہ نظر من پتم دہن ترہن ورین من تو تھی کرو یہ ایکسپیرینس شیئر پلاسٹک کہ وجہ سم آب جائیں آس چاہے سہ سند استن چاہے جیلہ ڈل یا تیلبل نال استن اس ڈلک مین سورس تت کتہ خرابی گئی یہ بالکل عیان لکٹ ڈل بٹھن پہ سران کر خاص کر نہرو پارک وغیرہ تتت سران کر مگر اس پلاسٹک استعمال تو گندگی ہند استعمال ہوں آج پن بچے تتہ سران کرن بالکل سیود اخ ثبوت امہ کتھن امہ علاوہ کیا ونو ات پہ ناظرین تہ سانہ کھت زیادہ خبر سانہ کھت زیادہ پتہ کوشش کرو کہ پن اس ماحول یت اہس پنہ وقت کرمت اس ان واجن ضروریات تم تران امیک استعمال امی آئی تم تن جنت بے نظیرس مز بسان اتھ کن مختلف جائن پہ پلاسٹک بین آمت کر کرو امچ پہل انفرادی طور تو اجتماعی طور خیر ات کن عرفان صوب ذکر کران تو گوڑ پہ تمہید ذرا بند کہ آج اہس محرم کے حوالے کت کریں حضرت امام حسین شایان تمن ہن مختلف یمن پہلو شخصیتن تت پہ کرو اس کت تمہ خاطر اس خاص مہمان ازکس یت پروگرامس مز مگر گوڑ یہ اخ مختصر وقف وچھان روزو پروگرام گڈ مارننگ چین کے
جوڑوں اور گھٹنوں کی تکلیف میں مبتلا بیماروں کے لیے خوشخبری، 20 اور 21 جولائی کو شہر سری نگر میں آ رہے ہیں ملک کے مشہور روبوٹک نی اینڈ ہپ ریپلیسمنٹ سرجن ڈاکٹر شبھانگ اگروال، جو کڈنی ہاسپٹل سونوار سری نگر میں ایسے بیماروں کا چیک اپ کریں گے۔ فار اپوائنٹمنٹ کال 9814709405۔ کشمیر ایک نام، ایک احساس جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں، مہمان نوازی کے ذائقے میں، موسیقی کی کشش میں، اور ہر گھر کی ہر دیوار میں جو بنے ہیں خیبر سیمنٹ سے، اور کشمیر کے ہر ذرے کی طرح دل سے۔ خیبر سیمنٹ، دل سے بنا۔ تچھوا کوٹھن تو جوڑن ہز دگہ پریشان کرمت بامرم 20 تو 21 جولائی ملکک مشہور روبوٹک نی اینڈ ہپ ریپلیسمنٹ سرجن ڈاکٹر شبھانگ اگروال کڈنی اسپتال سونوار سری نگر یت تم بیمارن چیک اپ کرن۔ اپوائنٹمنٹ باپت کرو رابطہ 9814709405۔ ناظرین تھی وچان پروگرام گڈ مارننگ جے این کے، محرم الحرام پونچم تاریخ تو اس گی عرض کور آز کرو اس چونکہ سہ واقعہ اس واقع ذکر کریں سہ عادت اس خاطر تو اس کیا ہرو ات مز صرف یہ ممکن کہ اس تن حصہ با یم وز روز محشر آ تم وز ہوں اس یہ دعوی کرت کہ اس پن کوشش اک ناقص تو اک حقیر کوشش اس کرم تمی ناقص تو حقیر کوشش ہن اک سلسلہ تو اک کڑی آز یہ پروگرام تس کرو آز ذکر حسین اس کرو آج ذکر کربلا اس یہ بابصیرت واقعہ ات متعلق زان خطر تو ات پہ رہنمائی خطر اس ست آج خاص مہمان مولانا مصطفیٰ مجلسی۔ السلام علیکم۔ وعلیکم السلام۔ تہند بے ایک پھر شکریہ، شکریہ بارہ دعوت دیوان تو آج چونکہ تہ چھو مجلسن من مجلس گریا مجلس مرثیہ تو ان ذکر و تذکر کن مجلسن من آوریار سٹھا آسان تم باوجود اس تہ دعوت دیوان تو الحمد للہ تھی چھو اس عزت تھوان تو اس مختلف موضوعات پہ رہنمائی کران تم خاطر پوری ٹیم طرف سٹھا سٹھا شکر گزار تہند۔ بہت جناب گڈ مارننگ جے این کے زبردست مشکور کہ یم چھ ویز ویز بلاوان لوکن تان یہ میسیج واتناوان کہ انسانیت درس، اسلام درس، محبت محبت درس، شفقت درس، کہ ام کورس پن طرف شکر گزار گڈ مارننگ جے این کے یم چھ بار بار اس کن سات بلا۔ آز چھ پونچم محرم تو عشق بار چھ سان اش دل چھ غم زد کہ یہ واقعہ یتھی اس پھر پھر یاد چھ پیوان تو پتہ اہل بیتن ہن محبت دلس مز تھوت اس امی اس ونو دا ہیرو آف کربلا اگر اس ونو مرکزی کردار امی واقعہ چونکہ اہل بیت کیو ہر شخصن ہر فردن اس قربانی دسمز چاہے سو امام حسن اسن حسن اسن علی اسن فاطمہ اسن ہر شخصن اس قربانی دسمز یم سیت اسلام علم بلند گئی مگر اخ بڑ قربانی اخ شہادت عظما اخ شہادت کبرا دس پت حضرت امام حسین یت کربلا کس میدانس من اچھ کر چونکہ ون چھ اس بی تہ کہ دو یمن دوہن مز اس کربلوک واقعہ ذکر یا تت مز تواریخی پس مز تم تہ کرو اس مگر یتت اس میں یہ گزارش کہ اچھ نام تھیت تہ چھ اس یہ خاص خیال تھون مسلمانن کہ یہ چھ اخ واقعہ بصیرت یہ چھ صرف غم کرنک واقعہ جزاک اللہ یہ چھ واقعہ بصیرت تہ امی بصیرتک منبع چھ حضرت محمد صلی اللہ علیہ وسلم یم سن بوس گائے اس حضرت امام حسین علیہ الصلوۃ والسلام اس زان ہو آز تمہید یم پٹھے کہ امام حسین تو رسول اللہ صلی اللہ علیہ وسلم مختلف احادیثن مز تو اس تمن پان ون سہ غیر معمولی محبت مودت رشتہ اس یہ کمی آئے اس تو تربیت امام حسینس یس اعلیٰ اس گمس کہ تاروز قیامت روز یہ ناو اس خاطر زندہ کہ کربلا کس میدانس مزہ گوس نواس رسول صلی اللہ علیہ وسلم شہیدن کمہ آئی اس تہد رشتہ کیا اس تربیت تو کیا اس شخصیت حضرت امام اعوذ باللہ السمیع العلیم من الشیطان اللعین الرجیم بسم اللہ الرحمن الرحیم الحمد للہ رب العالمین والعاقبۃ للمتقین وصلاۃ وسلام علی خیر خلقہ محمد و آل الطیبین الطاہرین اما بعد قال رسول اللہ صلی اللہ علیہ وآلہ وسلم ان الحسین مصباح الہدیٰ وسفینۃ النجات۔ معزز سامعین و ناظرین السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ تۄہہِ فرمووٗ جناب کہ حسین علیہ السلامس کیا اوس رسول اللہ صلی اللہ علیہ وسلم سۭتۍ،
پنہ شفقت محبت پن امس کیا اس امس رشت حسین علیہ السلام مے کور گوڑے عرض کہ گوڑ چھ شکر بجا انا پروردگارس کن یہ پروردگارن اس توفیق دیت یت مجلس منز تو یہ ذکر کرن کہ یہ چھ سو اخ ذکر تو خاص کر چھ جمعہ یا جمعہ اس متعلق خاص اٹھن دون سردار چھ آسان ونس عرفان صاحب فرماوان اس یہ صبر چھ گوڑ کر ضمن آج چھ لیکھت یہ زن ایمان وزیر چھ سو چھ آسان علم علم وزیر چھ آسان حلم حلمک وزیر چھ آسان صبر علم حلم تو صبر یم چھ ترے چیز یوتہ انسانس صبر آسہ کن تہ کامہ منز تیوتہ ہیکہ یہ مقام حاصل کرتھ مگر حدب گژھہ آسن صحیح توے کور مے عرض کہ یس زن رسول اللہ صلی اللہ علیہ وآلہ وسلم چھ تمن چھ امام حسین نواسے کیا یم چھ جناب حضرت فاطمہ تو زہرا سلام سن لخت جگر تو یہ چھ امس ڈاکٹر نیک اختر رحمت للعالمین صلی اللہ علیہ وسلم یہ چھ ام سند گوری ہند بچہ مگر تربیت کتہ چھ میلان ساری کھوت چھ بہترین تربیت یس بچس تربیت حقیقی گھرس من میلی حقیقی ماحولس من میلی تمس چھ سبزک شجاعت پت پد سپنا سہ ہر کن چیز مقابل یسان کر کہ یت کن یہ گھر یہ رحمت للعالمین صلی اللہ علیہ وسلم گھر یت گھرس من حسن پلی حالانکہ رسول اللہ صلی اللہ علیہ وسلم کر خدا وندی کرمن پانس تہ فرزند عطا مگر زن حضرت خدیجۃ الکبریٰ سلام اللہ علیہ سن مر آئے تر مجھ حضرت ابراہیم حضرت قاسم تو مگر خدا وندی کرمن نی تم بروہی کہ پت اس ام سن سلسلہ تو پکان رود تم رود حسنین علیہ السلام پہ کیاز کہ یہ اخ واحد تہو پتہ کہ اگر تاریخ پر نظر دمو حالک ٹائم چھ تیوتہ کی کہ امس متعلق سورہ کوثر تہ نازل گسان رحمت للعالمین صلی اللہ علیہ وسلم تم سات یل امس آس بن وائل چھ دمو پام نوز بلا رسول اللہ صلی اللہ علیہ وسلم رود نہ ون کا عام طور کفار قریش ایسم امبر آس گوڑے دمان تمس پام مگر رسول اللہ صلی اللہ علیہ وسلم دل مبارک غمگین مگر یہ کور شکایت کرن کی کیا شکایت چھن سو انسان کران یمس صبر صبر چھ آسان تمس پتہ آسان اس تہ کانہہ کام چھ خدا وندی کریم آزمائش کر یہ گھس ہر کنس انسانس آسن کیا درس کربلا یہ دائ حق خطر اگر امس کوتہ تہ پی برداشت کرن تو امس کر کیا اللہ تعالیٰ امس نیک زیادہ زیادہ آزمائش کر بالکل امس پام دس امس اسم دہ اولاد نوز بلّہ ام دس امس پام نوز بلّہ ام پتہ سہ ابتر یل سورہ چھ نازل گسان بسم اللہ الرحمن الرحیم انا آتیناک الکوثر فصلی لربک وانہر ان شانک هو الابتر یا رسول اللہ صلی اللہ علیہ وسلم جبریل امین ناس خدا چی سوزان سلام بعد سلام تہ کیاز گو دل مبارک غمگین ٹھہ حظ کرے بہ کوثر عطا کوثر چھ ون کثیر ون کثیر اولاد عطا مگر کت کن یہ حظ یہ چھ باطنی مبارک مز کم سن یہ زن چھ فاطمہ تو زہرا سلام علیہ چھ دختر نیک اختر تون انا آتینا کل کوثر یا رسول اللہ صلی اللہ علیہ وسلم اس کرے چھ کوثر عطا فصلی لربک کمان مگر امہ خطر قربانی دین امہ خطر واریا چیز برداشت کرن ان نشانہ کا ہوا ابتر ابتر روز سوئی اس پام چی دیوان تم سن نام نشان روز دنیا مز آز وچو تھی جائے جائے کال رسول اللہ صلی اللہ علیہ وسلم جائے جائے قرآن ذکر اس قرآن نازل گسان درشان جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم تھی مز سن امام حسین ات گھرس مز تربیت لبان یت گھرس مز روح الامین روح الامین اس یت متعلق قرآن مز لکھت کہ سورہ احزاب سورہ نمبر 33 آیت نمبر 33 تر تک مز لکھت انما یرید اللہ لیذھب عنکم ریس اہل البیت ویطہرکم تطہیرا یہ آیت تطہیر یہ آیت تطہیر مینس گو یم پرت نجاست نش پرت پاکی مطلب مثال یہ مثال اتت تت کن پاک پکت یت کن پاک تھان حق حق مطلب گو اتت کھان تہ نجاست ات گھرس مز پلان حسین علیہ السلام ات گھرس مز حسنین امام حسن مجتبہ اتان توے ون مسلہ اہل بیت قصفی نت نو یہ تربیت کرت کرت یت کن حضرت نو سن نائ مز تم سات تر مز سوار گئی تمو لوب کیا حضرت نو کر ساڑن نو شتن ورین کر تم دعوت تبلیغ تمس اس نیچو پن کھوت باقی کی پن نیچو تمس ہیچ نا کیا اتت کانس کانس فرزن مگر کمال چھ اتت ات پٹھ عمل
مگر یہ زبردس اک آفاقی پیغام یہ مولانا صاحب تہندی کتہ تل نیران کہ نسل یا نصبی اصلی معاملہ تقوا معاملہ یہ توحید معاملہ یہ انسانیت معاملہ یہ محبت معاملہ یہ معاملہ کہ اسلام ونان امیک کھانا آفاقی آفاقی قرآن ونان اتھ متعلق سوریہ آیہ ناس انا خلقناکم من ذکر و انثی و جعلناکم شعوبا و قبائل لتعارفوا ان اکرمکم عند الله اتقاکم خداوندی کریم فرمائی آئے ناس انا خلقناکم من ذکر و انثی مے کور مرد تو عورت پود زنا لیڈیز مطلب جینٹس تھی فیمیلس پود یا آئے ناس انا خلقناکم من ذکر و انثی و جعلناکم شعوبا مے دیت قبیل کرا و قبائل لتعارفوا کم خطر تعارف کشمیر یہ ڈار یہ میر یہ ون یہ سید یہ مالپنا قرآن کیا اتیت زبردست ات چیز بند کر کہ تھی نس تہ مز نسا کہین ذاتن مز کھان تھوت یہ تیت تیت نیران خوبصورت اتہ ونان ان اکرمکم عند اللہ اتقاکم مے نش ساری کھت افضل ترین سو تقوا تو پرہیزگار تقوا کیا گو تقوا گو انسان یم زن رسول اللہ صلی اللہ علیہ وسلم اس درس دیت تم سندس ونس پہ عمل یم تم نہے کور وما آتاکم رسول فخذوه وما نهاكم عنه فانتهوا یہ رسول اللہ صلی اللہ علیہ وسلم ہو تر پہ عمل عملی طور سن کی زبان کی کرو ونکن ماتم کرو مجلس کرو باقی چیز نہیں اصل پریکٹیکل تمہ صرف سمبل سمبل تمہ اصلی سہ ظاہر تمہ بطن سہ بطن پن شخصیت روح ون ام جناب فرمان اللہ تعالیٰ چھ شکل وچان کہین اللہ تعالیٰ چھ کیل تو کالن وچان کی سہ دل کن حال وچان مطلب ان نمل اعمال بنیاد سہ حسین علیہ السلام اس تربیت لبان کیا یہ رحمت للعالمین صلی اللہ علیہ وسلم بار بار تربیت دیوان تو یہ انک اللہ علی کل کل عظیم کتیا اخلاق اعلیٰ مطلب تک مز کلام کرنک وتھنک بہنک کیاز کی رسول اللہ صلی اللہ علیہ وسلم شام تو فارس پیٹ اس لوک تربیت اس امام وے اس اہل بیت او مز آسا تو دوہس تر رات اس تتی آسا تی چھم ار یم زن گارسی مز آسا یم زن گارسی مز تار پتر رحمت اللہ کلام ہمبل کلام تو وچھو نیاز صاحب اگر کان کرے ہمبل پٹ کلام ایمک اثر چھ گارس تو کریو بچہ سیت کلام ایمک اثر چھ اگر تیز کلام کرو اس چھن تی رد عمل ایمان تے مطلب برداشت یس یوتا آسی تیوتا توے کر میں عرض حدیث مسل اہل بیت کسی کسفی نتو نو اہل بات مثال تھی یہ سفی نت نو اس حضرت نو علیہ السلام من رکی بہا اس ات پہ سوار سوار مینس گو یم ات نقش قبرس پہ عمل کر آ گو زبان کر زبان اللہ تعالیٰ وچان کیا انسانس نفس تو روح یل روحانی انسان آس ول پاور گو ساری کھو ٹاپ نفس امارا یہ انسانس ختم کران امام حسین درا امی خطر اچھ لکھت کہ من عرفا نفس ہو فقط عرفا رب یہ پن نفس پہچون تمہ پہچون پروردگار تمہ پہچون رحمت للعالمین صلی اللہ علیہ وآلہ وسلم یہ تربیت دس تم پن فرضن امی خطر درائے تم پہ یہ کرنا ات پہ مزید کرو بیس کت کہ تہندی اجازت تہ معلوم تھی بہرحال پروگرام مزید دل یسان کی مگر ذمہ داری اخ وقفہ نمو ناظرین یہ وقفہ تو وقفہ پت روز انشاء اللہ رحمٰن کت بات جاری یہ معنی خیز یہ بابصیرت کت بات ذکر امام حسین ذکر کربلا تو ذکر مصطفیٰ صلی اللہ علیہ وسلم گوڑی مختصر وقفہ کشمیر ایک نام ایک احساس جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں مہمان نوازی کے ذائقے میں موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے خیبر سیمنٹ دل سے بنا تھی کوٹن تو جوڑن ہدگی پریشان کرمت بامبرو وہ تو اکوہ جولائی یہ ملک مشہور روبوٹک نی اینڈ ہپ ریپلیسمنٹ سرجن ڈاکٹر شبھانگ اگروال کڈنی اسپتال سنوار سری نگر یہ تم بیمار چیک اپ کر اپوائنٹمنٹ باپت کرو رابطہ 9814709405
بارہمولہ کے شوگر بیماروں کے لیے خوشخبری اب ڈاکٹر بشیر احمد لاوے ڈی ایم اینڈوکرینولوجسٹ ایکس ایچ او ڈی سکیمز ہر جمعرات کو صبح 10 بجے سے شام 5 بجے تک الحبیب پولی کلینک نیئر ایف سی آئی ریلوے بارہمولہ میں شوگر بیماروں کا علاج کریں گے کال 9797061844 کشمیر ایک نام ایک احساس جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں مہمان نوازی کے ذائقے میں موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے خیبر سیمنٹ دل سے بنا پر پھر سے آپ سبھی کا خوش آمدید ناظرین محترم دیکھ رہے ہیں پروگرام گڈ مارننگ جین کے اور آج ہم بات کریں ریلیجس سکالر جو آج مہمان ہیں یہاں پہ یہ ہے مولانا مصطفیٰ مجلسی صاحب ان سے اور بھی بات کریں گے مگر اس سے پہلے آپ کے وقت ہوا چلا ہے کہ اخبارات کی سرخی آپ کو شیئر کریں شروعات کرتے ہیں اس اردو روزنامے سے اسمارٹ سٹی شبانہ بس سروس چلانے کا دعویٰ سراب ثابت صرف 3 روٹوں پر چلانے کے دعویٰ 100 گاڑیوں کے لیے ایک چارجنگ پوائنٹ موجود اسی اخبار سے ایک اور سرخی بین الاقوامی سرحد سے در اندازی کی ممکنہ کوشش پنجاب سرحد کے ساتھ بین ریاستی سیکیورٹی گریڈ مضبوط بنانے کے طریقوں پر تبادلہ خیال جی آپ اسمارٹ بس کے حوالے سے خبر تھی تو اسی کی مناسبت میں ایک اور خبر ہے کہ کاؤنسر بیکمز سری نگر فرسٹ فیمیل ای رکشا ڈرائیور ان دا ہارٹ آف سری نگر دا امیجز دا بسلنگ اسٹریٹس اینڈ دا وائبرنٹ کلچر کاؤنسر جان فرام دا چھسبل ایریا از رائٹنگ دا نارمز اینڈ دا بریکنگ دا اسٹیریو ٹائپس ایز دا سٹیز فرسٹ فیمیل ای رکشا ڈرائیور یہ بالکل ایک ہمارے لیے ایک نئی بات ہے غیر معمولی بات ہے لیکن کوئی غلط بات نہیں بلکہ ایک با فخر کرنے کی بات ہے افتخار ہے اس بات پر کوئی بھی ایسا کام کرے انسان چاہے مرد و زن ہو جس میں کوئی اخلاق کی برائی نہیں ہو وہ کام کر سکتے ہیں میرے پاس ایک انگریزی روزہ میں اس سے 2 سرخیاں پہلی سرخی ہے جے کے ایس ایس بی ایس آئی پیپر لیک ای ڈی اریسٹ کی ابسکونڈنگ ایکیوزڈ اسی اخبار سے ایک اور سرخی ان اٹینڈڈ ٹیمپلز ٹو بی پروٹیکٹڈ بائی اسٹیٹ ہائی کورٹ آرڈر جی میرے ہاتھ میں اردو روزنامہ ہے یہ لکھتے ہیں کہ پارلیمنٹ میں رواں سال کا بجٹ پیش کرنے سے قبل وزیر اعظم نریندر مودی نے ممتاز ماہرین اقتصادیات سے ملاقات کی اسی اخبار سے ایک اور خبر لکھتے ہیں کہ مندیپ کور نے محرم الحرام کے انتظامات کا جائزہ لینے کے لیے شہر سری نگر کا دورہ کیا متعدد امام بارگاہوں کا معائنہ کیا گیا اور مختلف ضروریات کا جائزہ بھی لیا گیا جی میرے پاس ایک اور انگریزی روزنامہ ہے اس سے 2 سرخیاں پہلی سرخی ہے اوور 4800 پلگرمز لیو جومو بیس کیمپ ٹو جوائن امرناتھ یاترا جو بڑی خوش اسلوبی سے جاری ہے اور اسی کے ساتھ ایک اور سرخی ہائی کورٹ ریپس سوشل ویلفیئر ڈپارٹمنٹ آسک چیف سیکرٹری ٹو پروسیڈ اگینسٹ آفیشلز ہو الاؤڈ ڈس انگیج آنگن واڑی ورکر ٹو کنٹینیو ان ڈپارٹمنٹ میرے ہاتھ میں آخری اخبار ہے لکھتے ہیں کہ منشیات کے کاروباریوں کے خلاف پولیس کی مہم جاری اڑی میں لاکھوں روپیے کے غیر قانونی جائیداد ضبط کیا گیا جی عرفان مولانا صاحب کت کران تہ ون کمپیرزن آمت کرنا حضرت نوح سن سات ناوی سات اس تات مز کھسے سوئی بچاؤ تم سات سیم چیز یہ اس قربت کر حاصل ان اہل بیت اتھارن ہن سوئی چھ کامیاب یہ کت پکناو عرض جناب بہ سی ونان انما یرید اللہ لیذبا عنکم رجس اہل البیت و یطہرکم تطہیرا یم ساتھ یہ آیہ نازل گئی تو ات مز پتہ صحیح مسلمس من صحیح ترمیزی جلد نمبر ز صحیح مسند احمد بن حنبل تو مستدرکس من یتھے یہ آیہ نازل گئی امی ساتھ اس پنج دن پاک برہ کن اخ حضرت فاطمۃ زہرا سلام اللہ علیہا بیس مولا کائنات حضرت علی ابن ابی طالب علیہ السلام بیس امام حسن مجتبہ علیہ الصلوۃ والسلام بیس حضرت امام حسین علیہ السلام ات مجھ کتابن من لکھت کہ اتی اللہم ہا اولائی اہل بیتی فاذهب عنکم رجس اہل البیت و یطہرکم تطہیرا تم لگو یہ کر اتی تم لگو اس یہ حدیثی قصے چ چادر تل یم رسول اللہ صلی اللہ علیہ وسلم انان چھ پنا امے ساتھ جبریل امین علیہ السلام عرض کران پروردگار مے ون یم کم چ ات چادر تل تار وچھو تو کیا چھ کرناوان حالانکہ جابر امین چھ زانان سو بار بار رحمتن للعالمین صلی اللہ علیہ وسلم تشریف فرما شکت واضح کرنا موجود فاطمہ تو ات مز جناب فاطمہ زہرا و ابوها بیچ ام سن باب سو گو رحمتن للعالمین صلی اللہ علیہ وسلم و بالوها بیچ شاہر نامدار حضرت علی علیہ السلام و بنوها بیچ ام سن اولاد ز امام حسن تو امام حسین یہ امامت تاروز قیامت اتی چھ آئی پتہ گسان نزل
تم لگو انان پن تک تم زن تربیتس من کیا پتہ بار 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 اگر مطلب عیسائین ستس مقابل نجران ستس مقابل کیا اس پہ دعوت دین لوکن دین اسلام پان دین حقس کن یہ دین حق کیا دین یوت سہ چیز اس انسانس انسانیت ہاو ات مجھے لکھت کہ یم سات نجران سارے کرسچن دنیا من ساری کھت زیادہ کیا تم انجیل پورمت تورات پورمت زبور پورمت رحمت عالمین صلی اللہ علیہ وسلم دعوت اتھ ہاؤن یہ اہل بیتن سیرت کی لچھ ٹوہ ساس پیغمبر آئے سوچ خدا ون کریم امہ دین اسلام خطر مگر یتس کالس نت قربانی گھی تھی وچو کھانا پیغمبر چھ سہ شہید آو کر کہ لچھ ٹوہ ساس پیغمبر اکی وز کر ہاتھ ہتن پیغمبر شہید مگر تم اس پن مشن تھا جاری ترقی وطن کرن پتہ یل شہر روم کس بادشاہ لکھان تم پنہ جائیں ہٹ کی ساری کھت دنیا من زیادہ یہ اس ات شمشیر ہند جنگ کی یہ اس کنین ہند جنگ کی تیر ہند جنگ کی اس فکر ہند جنگ پتہ آئے ات امی یت گو حدیث قصہ گری ات متعلق قرآن ونان سورہ آل عمران من آیت نمبر اکہٹھ تر من لکھت یم سات تم نجران تم علماء آئے ون کرو مقابل علم سیت مقابل مناظر کرو جزاک کال یہ مدینس من گھن اللہ تعالیٰ کرو نصیب تہ حج بیت اللہ مے اکہ لٹ کورمت اللہ تعالیٰ کرو تہ تر من لکھت کہ تر آیس من فمن حاجہ کا فی من بعد ما جاک من العلم فقل تعالو نادو ابناؤنا ابناؤکم و نساؤنا و نساؤکم و انفسنا و انفسکم ثم نبتہل فناج لعنۃ اللہ علی الکاذبین اتھ ون یا رسول اللہ صلی اللہ علیہ وسلم تہ دتو اس دعوت یم بیٹھ تھزرس انو حس تہ پن نفس اس انوک پن نفس تہ انوک پن اولاد اس انوک پن اولاد تہ انوک پن مسترات اس انوک پن مسترات آ گو تھرٹیکلی بیا گو پریکٹیکلی ون چھ ہاوان آ چھ تہ رسول اللہ صلی اللہ علیہ وسلم یت وچھ پان ہائی یہ گو پریکٹیکل آ گو زبان ون بیا گو پریکٹیکلی عملن عملن یم چھ وچھان ون یم کم اینی پان مقابل اس اتھ نیران امی درخان حضرت زہرا سلام اللہ علیہ اتھ نیران رحمت علی صلی اللہ علیہ وسلم یہ گھر اہل بیت برہ بر پان پکان دشن چھس یہ امام حسنی مصطفیٰ نواز سید رسول اللہ کھورین چھ سیدی شہدا امام حسین علیہ منز باغ چھس کور دختر نیران حضرت فاطمہ زہرا سلام اللہ امہ پتہ مشکل کشا امیر المومنین علی ابن ابی طالب علیہ السلام برہ برہ رسالت دشنین تہ امامت کھورین تہ امامت بیچ میں عصمت پیچھے امامت تم مل گو یلو وچ ویو تہ حکم تتھی راج اور نیران یمو دس نظر ستم زمین پہ ستمس آسان دس ہوں مقابل کرت تم نورانی شخصیت کی رحمت لل عالمین صلی اللہ علیہ وسلم اکس لچھ ثوہن ساسن پیغم سردار تم چھ کلام چھ کنو دب از دمو جزیہ از دمو ٹیکس اس کرو نا مقابل کی اگر رسول اللہ صلی اللہ علیہ وسلم دعا کری عیسائی روز دنیا مز مگر اتن وی ترقم حالانکہ حقس تو بتس روز جنگ جاری حق تو بتل یہ قیامت امتحان یہ کن لکھت موسا وا فراؤن و شبیرو یزید کن عید قوت آز حیات آمد پدید یہ کلام اقبال علیہ رحمۃ تم ونان کہ یت فراؤنس فراؤنس مقبل تیت کن شبیر یعنی حسینس تو یزیدس یزیدس تم مطلب یہ حق تو بت ام خاطر کھا قربانی پیک دین یم سات حسین علیہ السلام تیار کران رسول اللہ صلی اللہ علیہ وسلم لاسٹس پہ یم سات یم دنیا تمس وہ ظہری وفات کر تم ون بس پانس پہ زران چیز ترا زران کتاب تو تھنا ونان انی تارکن فیکم سکلین کتاب اللہ و اترتی اہل بیتی ما ان تمسکتم بهما لن تزلوا بعد ابدا حتی یرد علی الحوض بہسا چھس یس تہ مز ترا بس ترا انی تارکم کیا زران بڑ چیز قرآن مجید اگر نیاز صاحب اس قرآن پرو قرآنس پہ عمل کرو جناب ونان مگر یہ محرم اس یا اس یہ کربلا یہ قرآن زندہ تھا یہ کیا تم مل گو یہ انسانیت زندہ تھا یہ امام حسین اک سند خطر کی یہ عالمی کہ امام حسین یہ خاص کت کہ امام حسین چھ محض ان دہن دہن شخصیت بنانا یہ ہر لمحہ شخصیت بنا یہ ہر وتنچ تو بہن شخصیت بس جناب عرفان صاحب سے کت کر بس ماجہ ست کر بیس ست کر مے کربلا اتھ بس یہ سا یہ ہن کن کر کربلا مے یاد حق کیا بتل کیا توے چھم عرض کہ ام زیز آ گو قرآن مجید بیہ اہل بیت طاہرین علیہ السلام تم گئی
پتہ ونان ما ان تمسک تم بیما اگر تو یہندس دامنس تھپ یل ترو نی کی دامنس تھپ مینس گو یہ یمو فرمو تصیرت پر سنت اس پر کر یہ اسوا چھ یہ ہوند اسوے اسوے رسول اسوے رسول یا اسوے اہل بیت چھ اسوے اہل بیت یہ یم ون تھپ پر نہ تا اگر اس حق کی کمو پتہ کر ما تم تا چن اگر مولانا صاحب اتنا صحیح اسنا می چھ پما یاد میں باسن تہ کی ازی پچھو اس امام حسین علیہ السلام یا سری باقی اہل بیت اس ان سے شخصیت اس اس کے نیاز صاحب تہ فرمو یہ دہن دہن شخصیت کی یہ پہلو اخ یہ اہم پہلو اس کربلا مز واقع سپود مگر ام برہم یہ زندگی مبارک سو تر مز اپنو مثال کے طور پر مے پی یاد بہ کرا یتن ضمن عرض دپان اخ شخص آس اس بزرگ آئے مز تمس وضوس مز تھوڑا غلطی گھن مشہور تیس اخلاقہ تو ہمو ون تمس ہے بزرگ تیس یہ غلطی ات کن وضو دپو ہمو کور پان ہمو دس ہے کرو وضو غلطی نظر اس کتن گھ عرفان صوبن زیر دس کرو کوشش چونکہ مے کور ام بروہ ترض اچھے دہن مز کربل ذکر کرن وغیرہ تو اس کرو آج کوشش کہ ذکر حسین حضرت امام حسین سن مختلف پہلو یت کن عرفان صوبن اخ زیر دس کہ یہ اخلاق کتہ اتھے کن اگر اس مختلف جائن تہ عرض کرو کہ رہنمائی کرو کہ یہ علم یا یہ رسول اللہ صلی اللہ علیہ وسلم اس پتہ ذاتی رشتہ اس محبت رشتہ اس بوس گائے رسول اللہ صلی اللہ علیہ وسلم تمن پہ اگر تھی اس وار وار تاکہ پروگرام رحمت للعالمین صلی اللہ علیہ وسلم سے ماضی نوس مز واض فرما تو یہ انسان سمجھ یہ حیوان تر کہ سارے ہند تتان امام حسن مجتبہ آسان تشریف فرما تو تان انا اخ شکر آہو روس کو یہ کران خدمت پیش کمس رحمت العالمین صلی اللہ علیہ وسلم تو یہ بوڑھ نواس آسان امام حسن مصطفیٰ چونکہ امس اس مونمت حسین منی وانا حسین یا الحسن والحسین سید شباب اہل جنت جنت کن جوان ہند سردار کیا مین ریحتان مین زن پوشہ گند مے دل چین یتھے ام دیت نا ام دیت امس ات یہ درو تان آو یتھے یہ گھر ووت ات آو سید شہدا امام حسین علیہ السلام دس ٹھیک کم دس بڑ بابن یہ واپس تو دپان بڑ بابس تھی دتو یمس یہ آہو لہذا مت دیو رحمت للعالمین صلی اللہ علیہ وسلم کہین کلام کورمت توتان یس کل ہیر وہی اس ام تر ساری مبارک بون کن ات اسناس مز گو شور نبر کن اور پکان روس کٹ پن بیاق بچہ یہ پن بچہ ہر عرض کران یہ سلام بعد سلام کران یا رسول اللہ صلی اللہ علیہ وسلم بہ پن بچہ اخ شکر آو تم نون اخ بچہ مگر مے حض اس پکان سرہ مز مے گئی آواز رسول اللہ صلی اللہ علیہ وسلم پن نواس کران فرمائش مے گھ میان خطر تان مے حض گئی آواز دستی وات یہ حسین سند چشمو مز اش تم مطلب بہ حس آئس یت بہ سی پیش کران کیا بس فخر زانان کہ بہ کرا یہ خدمت بہ کر پن بچہ حوالہ تہندس نظیم کت یہ تو مولانا صوب کت بات جاری تو پروگرامس مجھ وقت ووت اس مختصر اکہ وقفک ناظرین تو روزو بوزان تو وچان یہ مان خیز کت یہ باب سیرت کت گوڑ یہ مختصر وقف وچان روزو پروگرام گڈ مارننگ چین کی جوڑوں اور گھٹنوں کی تکلیف میں مبتلا بیماروں کے لیے خوشخبری 20 اور 21 جولائی کو شہر سری نگر میں آ رہے ہیں ملک کے مشہور روبوٹک نی اینڈ ہپ ریپلیسمنٹ سرجن ڈاکٹر شبھانگ اگروال جو کڈنی ہاسپٹل سونوار سری نگر میں ایسے بیماروں کا چیک اپ کریں گے فار اپائنٹمنٹ کال 9814709405 کشمیر ایک نام ایک احساس جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں مہمان نوازی کے ذائقے میں موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے خیبر سیمنٹ دل سے بناؤ تچوا کوٹھن تو جوڑن ہز ادائیگی پریشان کرمت بامبرو وہ تو 21 جولائی ملکک مشہور روبوٹک نی اینڈ ہپ ریپلیسمنٹ سرجن ڈاکٹر شبھانگ اگروال کڈنی اسپتال سونوار سری نگر یہ تم بیمارن چیک اپ کرن اپوائنٹمنٹ باپت کرو رابطہ 9814709405 ویلکم بیک ناظرین تشوشن پروگرام گڈ مارننگ جے اینڈ کے تو آج اس بڑے معنی خیز کت کران ست کت کرنے خطر اسٹوڈیوس مز تشریف آور صاحب ہزمت گوڈنیک چھ مولانا مصطفیٰ مجلسی صاحب مولانا صاحب یم ساتن امام حسین علیہ السلام ہز کت کران یت کن اس گوڈنیک تہ ذکر کر کہ
تہند پہلو تم ڈفرنٹ تم صرف شہادت کس پہلو سے زاننے کہ امہ برہ کن آس ابو فرمو اس محبت حضور صلی اللہ علیہ وسلم تمہن ست کہ نماز اندر سجد زیوٹ کرا سون پیغمبر اخر زمان صلی اللہ علیہ وسلم پتہ ونان اخ صحابی یمن بچن تہ مسو کھسان دپان حضور صلی اللہ علیہ وسلم خبردار یم ازوک نہ رکاون کی اہند خاطر اردہن ساسن عالمین ہند سردارن سجد زیوٹ کور تہند اس کیا کرو بیان یتن تہنز یہ کیا مگر تک سی یم ساتن ون ہنا اس ٹچ ات دمہو پریزنٹ طور سی اس وچو ہر گرس مز معاملات بس بس ست معاملات غلط معاملات مانو یس ون یم سون سوسائٹی ڈسٹرب گئی اکس اولادس تو مالس مجھ درمیان یا گرس مز بحث اگر ان چیزن پہ کت کرو ونکس سنس یت معاشرس مز پریویل گسان اتنس کیا امام حسین علیہ السلام سند سیرت رول تو سو اپناوان کہ امہ نش دوری بہت عرض کران عرفان صب تھی میانہ کھت بہتر زانا معاشرس مز کیا گسان مے کو گوڑے عرض قرآن تو اہل بیت علیہ السلام اگر اس کت تھی وچو قرآنس مز قرآن اس بیان کران سہ قرآن سامت اہل بیت قرآن ناطق کیا قرآن خاموش کتاب ات ونن ول اہل بیت طاہرین علیہ السلام زن گڈنیت رحمت للعالمین صلی اللہ علیہ وسلم تم ہر وز حق درج دیتمت تم لگو فطر تو فساد کیا گرن مز تم لگو اس قرآن ترومت قرآن اس کورن محجور قرآن ناطق لفظ کرو نا استعمال اگر اس وضاحت کرو تاکہ اس گھر ذرا رہنمائی قرآن ناطق اخ بوڑ بار دعوہ یہ کت ثابت گسان کہ سن اہل بیت قرآن ناطق کیا رسول اللہ صلی اللہ علیہ وسلم فرمان القرآن ما علی و علی الما القرآن قرآن علی علیہ السلام تو علی قرآن سی تم لگو یہ اس درس قرآن سپوز اس پہ سورہ حمد اس گھر پتہ آن اس کیا پاران اس اگر یت کن اس کرو پان وی سوال اس پی اس کیا پاران مگر ات سوال مولم ات سوال سہس اس ہچن سپوز اس پاران بسم اللہ الرحمن الرحیم اس یت کن زبان تھوت شروع چھس کران خدا سند ناو سی سٹھا مہربان رحیم مگر اتنے سے زل لفظ رحمان تو رحیم اس کس ہچنائی یہ ہچنائی قرآن ناطق کی علمس دہ درج نو حص کر عطا رسول اللہ صلی اللہ علیہ وسلم مولائے کائنات حضرت علی علیہ السلام یہ زن حدیث ان مدینۃ العلم ولی بابا یہ دروازہ کیاز علم دروازہ آ رحمت للعالمین صلی اللہ علیہ وسلم تم تہ لب تربیت ادھ گرس مز حضرت علی آسان ادھ گرس مز بچپن پان پہ بچپن پان پہ تم لگو یہ اخذ کران کیا رسول اللہ صلی اللہ علیہ وسلم فرمان بس عرفان صبس عرض کران کہ اگر اس یہ قرآن تو اہل بیت سمجھ آمت سان گرم آن فتن کی بہرا روی آن کی تو بد کلمی آن کی غیبت دور آن کی حرام حرسک آن کی تم لگو اس قرآن تو یہ ترومت اس تروم مہجورہ پگہ کرنا رسول اللہ صلی اللہ علیہ وسلم پروردگارس عرض یہ تروو یہ قرآن قرآن ناطق مینس گو اس یہ ونان الحمد للہ رب العالمین اس تمام تعریف کران تمس پروردگار سن زن پان وچ پہ بی الرحمن الرحیم رحمان مینس گو اتھ مولا علی علیہ السلام فران رحمان مینس گو امس درج دیتمت کم رحمت للعالمین صلی اللہ علیہ وسلم کل ایمان رسول اللہ صلی اللہ علیہ وسلم سوری کی ممبا سمبا یہ پہ شاخ شاخ تم سہ فرمان کہ رحمان مینس گو کائناتس من تمام پہ رحم کر اکولٹی ونان کہ مسلمان ہم غیر مسلم یمن کیا خدا سوزان خدا دپان مرن کس دمس تان بہ وچان یہ انسان یہ توپ وتہ مز یہ حق وتہ پہ تم لگو امس بہ رحیم سانے خطر حقیقی مانا آسان لفظ لفظ پائے کہ یہ پران اگر مثال اگر تہ رحمان ذکر کرو یہ پران تو امیک کم معنی یاد کران یا سہ بوزن مگر قرآن ناطقن یہ اثر امی آئے آسان کہ تمہ امک ہر جہد پائے ہر اند پت پائے تو پریکٹکلی پائے پان الفاظ رحیم مینس گو اس خدا خدا رسول تو اہل بتن ات مشنس پہ پریکٹکلی عمل کر آ گو بہ پر رات دوس مائلس بہ کر باقی چیز مگر پریکٹکلی آس بہ زیرو دیٹ مینس زیرو اخ منٹ اس پہ تھی کتہ کلامی خطر بہ سٹھا معذرت خا چونکہ اس یہ پروگرام ناظرین گڈ مارننگ جے این کے یہ ثقافت تہذیب تمدن عکس آسان تو تمہ حوالہ کوشش کران تو اس کوشش کرم اس کی پروگرام نئی تہ تم واتان تاکہ تہد تو سون یہ رشتہ گھر زیادہ مضبوط تو تمن پروگرام اخ پرومو لوک رنگ تو یوتھ میوزیکل بینڈ یہ پرومو وچو تھی ات مز میل تو یہ انفارمیشن یہ
پانٛژِ بجہِ تہٕ کر گژھِ نشر تاکہِ زیادٕ کھۄتہٕ زیادٕ گژھِ رِشتہٕ مضبوٗط. وٕچھان روٗزِو پروگرام گُڈ مارنِنٛگ جے اینڈ کے. ہم آج آپ کو ایک ایسے رنگین سفر پہ لے جانے کا ارادہ رکھتے ہیں جہاں ہمیں جموں کشمیر اور لداخ کے ان ٹیلنٹڈ بینڈز کو دیکھنے اور سننے کا موقع ملے گا. ناظرین تُہۍ چھِو وٕچھان پروگرام گُڈ مارنِنٛگ جے اینڈ کے تہٕ آز چھِ محرم الحرام کہِ مُتبرک عیام چلان. آز چھِ أسۍ کَتھ کَران مولانا مصطفیٰ مجلسی صٲبَن سۭتۍ. مولانا صٲب چھُنہ اللہ تعالیٰ فرماوان کہِ اگر کانٛہہ اِنسان حقیٖقی معنی منٛز میٛانہِ وَتہِ کُن یی, مٲنِو یَتھ منٛز پَتہٕ سٲنۍ پیغمبر ٲسۍ گۄڈنٮ۪تھ تۄہہِ ووٚنمُت اہلِ بیت تہِ ٲسۍ آمٕتۍ, یِتھَے کٔنۍ چھِ سٲنۍ ؤلی کاملین تہِ, اللہ تعالیٰ دَپان پَتہٕ چھِ میٛٲنۍ کٲم کہِ ییٚلہِ یِم ییٚمہِ دُنیا منٛز نیرَن یِہٕنٛز ذِکِر تھاوٕ بہٕ تاکہِ قیامت بُلنٛد اَکہِ نَتہٕ بیٚکہِ طٔریٖقہٕ. مِثال کے طور پر أسۍ ییٚتہِ چوٗنٛکہِ سٲنۍ چھِ رِشوٲری ییٚتہِ, أسۍ چھِ وٕچھان کٲنٛسہِ ؤلی کامل سُنٛد عرضہٕ مُبارک چھُ آسان, تِمو چھِ آسان پنٛنہِ زندگی منٛز تِژھ کانٛہہ کٲم کٔرمٕژ کہِ اللہ تعالیٰ چھُ پَتہٕ سانٮ۪ن دِلَن منٛز تِہُنٛد سُہ محبت ترٛاوان تاکہِ أسۍ چھِ تِہٕنٛز ذِکِر ہٮ۪کان کٔرِتھ. تہٕ سانیو اصلافو چھُ واریاہو لیوٗکھمُت یَتھ اِمام حُسین, حالانکہِ حق ادٲیی آسہِ نہٕ گٔمٕژ کیٚنٛہہ تہِ چھُ پوٚز, مگر اگر کیٚنٛہہ اصلاف تِتھۍ آسَن یِہٕنٛز ذِکِر تُہۍ ییٚژھِو ییٚتِنَس کَرٕنۍ کہِ تِمو کیٛاہ کیٛاہ چھُ خصوٗصاً لیوٗکھمُت اِمام حُسین علیہ السلامَس مُتعلِق. تۄہہِ فرمو گۄڈنٮ۪تھٕے کہِ یُس کانٛہہ ذِکِر تھایہِ میٛٲنۍ زِنٛدٕ بہٕ تھاوٕ تٔمِس قۄران حظ کوٚرُو نی آز کوٚر خۄدا وٕنٛدِ کٔرِم فرمان تُہۍ تھٲیِو اِسلام زِنٛدٕ, تُہۍ کٔرِو میٛٲنۍ ذِکِر, اہلِ بیتَن ہِنٛز ذِکِر, اَتھ پٮ۪ٹھ پٔکِو, تُہۍ تھاوو بہٕ قیامَس تانۍ زِنٛدٕ. یَتھ منٛز چھُ یۄس یہِ صوٗفی بُزرٕگ خواجہ محی الدیٖن چشتی اجمیٖر رحمتہ اللہ علیہ, تٔمۍ چھُ فرمومُت تِم چھِ زِنٛدٕ قیامَس تانۍ. تٔمۍ فرمو شاہ اَستہٕ حُسین, بادشاہ اَستہٕ حُسین, دیٖن اَستہٕ حُسین, دیٖنہِ پناہ اَستہٕ حُسین, سرداد نداد دستہِ در دستہِ یزیٖد, حقاقی بِنایے لا الہ الا اللہ اَستہٕ حُسین. اگر یہِ چھُ کوزی مےٚ سَمنٛدر, یہِ چھُ سورُے کیٚنٛہہ سورُے جِناب یِتُے یوت نہٕ کیٚنٛہہ. اَمہِ وَرٲے چھُ ووٚنمُت پانے اِقبال رحمتہ اللہ علیہ, مطلب یُس زَن بِلکُل تمام عالمی کایناتَس منٛز یُس زَن ساروی کھۄتہٕ بوٚڑ سُکالَر چھُ, ییٚمۍ ووٚن کہِ بہٕ ہسا پھیوٗرٕ سٲرسٕے تمام دُنیاہَس, مےٚ لوٚب نہٕ کِہیٖنۍ.
میں اگر رو تمنا کھیرا نہ کر سکا مجھے جلوے دانش فرنگ سرما ہے میری آنکھ کا خاکی مدینوں نجف. اقبال رحمۃ اللہ فرما بہ سا پھیورس تمام انگریز کلچرن تاغوتس وغیرہ یہ سا ڈگری کر مے حاصل مگر میں سا گون دسیو تہ کہین اگر مے کور کیا حاصل کھیرا نہ کر سکا مجھے جلوے دانش فرنگ سرما ہے میری آنکھ کا خاکی مدینوں نجف. مے ہسا تم ز آخ رٹم انا مدینۃ العلمی ولیون بابا اخ رٹم رحمت للعالمین صلی اللہ علیہ وسلم بی حضرت علی ابن ابی طالب علیہ السلام سن توے چ امام حسین تہ اقبال ونوان نکل کر خانقاہوں سے ادا کر رسم شبیری. واہ نکل کر خانقاہوں سے ادا کر رسم شبیری پیغام تہ ایشلم پروگرام بک پیغام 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 فقر خانقاہ ہے فقط اندوہ دلگیری تمی مطلب گو تھی نیرو تم بہو خانقاہ مز تم بہو دیوان خانن مز تھی کرو یت کن رسول اللہ صلی اللہ علیہ وسلم نیران یت کن اہل بیت نیران پتہ تمن انسانیت درس دیوان یمے توے ونان کہ غریب و سادہ و رنگین ہے داستان عرب تو انتہا حسین ہے و ابتدا ہے اسماعیل گو یہ سوئی حضرت اسماعیل علیہ السلام سن یوزن حضرت ابراہیم تمس ذبح کرنے خاطر نمان یہ سوئی شہادت پتہ پریکٹیکلی حسین دیوان کربلاس مز کیا رسول اللہ صلی اللہ علیہ وسلم حسین من نیوان مل حسین حسین مے نش بس حسین نش ات سوال گسان اگر رسول اللہ صلی اللہ علیہ وسلم مگر وان مل حسین کیا تم دب یہ اکس لچھ ژوان ساسن پن مقصد اس تیتھو امام حسین کربلاس مز زندہ تم لگو تم دت پن عیال پن گھر پن بار تم کٹ کیا حدس تام امام حسین نیران لی اصلاحی امتی جدی تم سوال گسان نماز تہ پران دن یہ نماز شراب پریت یہ کس نماز گئی حرام کت کس نماز یہ آج کل یہ پیغام تم بدراس لی اصلاحی امت جدی یس رسول اللہ صلی اللہ علیہ وسلم اس نماز ون پڑھن حلال روزی کھیت حقس پہ پوز ون سوئی نماز ون پتہ ون اسلام کے دامن میں بس اس کے سوا کیا ہے اسلام کے دامن میں بس اس کے اسلام کے دامن میں بس اس کے سوا کیا ہے ایک ضربی ید اللہ ایک سجدہ شبیری تم لگو یم سات نماز پیٹھ اس امام حسین یم سات شمری لعین ساری مبارک جدا سہ کیا توے ونان عام طور حقیقت ابدی مقامی شبیری بدلتے رہتے ہیں انداز کوفی و شامی تو نیاز صبح کر عرض کال انسان اخ آسان صبح بدل یہ یہ واقع لکھت کربل واقعہ حضرت ہور سند حضرت ہور اس فوج کمانڈر تم لگو امام حسین وچو تھی کیا سیرت کیا یل حضرت ہور اس ساس نفر ہیت گسان گرفتار کرنے خاطر کمس امام حسین علیہ السلام تم سن لشکر مگر حسین علیہ السلام چھ ونان پنس بھس حضرت عباس علیہ السلام مشکن بھرو آب زیادہ کیا سہ علم لدری زانان سہ بتس بہ زانان کیا پرورش لبم رحمت للعالمین صلی اللہ علیہ وسلم یل واتان یہ ہور سند لشکر آسان زبان نبر دم ڈیزرٹ اس دیو اجازت ونکس چونکہ یہ سو وسیع موضوع یت پہ قیامت کرو امام حسین دان یہ تریش مویل گسان کان اگر عمری کر عبادت شکریہ سٹھا سٹھا شکریہ مگر آخرس پہ اگر نجات لب ان شاء اللہ صرف امام حسین پروگرامس مز دیو اجازت امام حسین کو نقشے اللہ برسرائی نوشت سترے عنوانی نجاتے مانے اچھس پروگرامس من سٹھا سٹھا شکر گزار تہن ناظرین باقی تہ ذمہ داری آسان اس یہ مہمانس چھ دل آسان اس تہ چھ دل آسان اجازت ہنک مگر ازکس دیو اس اجازت اللہ حافظ اللہ حافظ.